کیٛازِ؟ زون مہٕ ؤنِو سٲری پگاہ۔ مےٚ گانٛڈ نام پگاہ۔ مےٚ آسٮ۪م نہٕ یاورا۔ سیوٚدُے ؤنۍ زِ رسا فریاد رسا۔ چھُس دپان پانو تمہِ ساتہٕ مےٚ قوم لایو۔ ؤنِو نا سٲری پننہِ پننہِ زبٲنۍ، اوے زانو مےٚ ییٚلہِ کارنامہٕ اوے زانو۔ آ چھُس دپان پانو تمہِ ساتہٕ قوم سبحان اللہ۔ خدا سوزِن رحمت، خدا سوزِن رحمت أمِس صاحبس، منشی صفدر صٲبس۔ حال کران بیان، پروردگار ییٚلہِ روزِ حساب ژٕ لگکھ، مگر مےٚ آسہِ نہٕ کانٛہہ عملہ، بہٕ کیٛاہ کرٕ؟ چھُس دپان پانو مےٚ قوم لایم ییٚلہِ کارنامہٕ اوے دپان خدایا، کِتھ پٲٹھۍ انہٕ تاب، رگ پے تہٕ اعصاب، رگ پے تہٕ اعصاب۔ ییٚلہِ مےٚ بند بند چارنو، ییٚلہِ مےٚ بند بند چارنو۔ تمہِ ساتہٕ کس کُن وُچھکھ پانو؟ خدا سوزِن أمِس صاحبس رحمت۔ کِتھ پٲٹھۍ انہٕ تاب، رگ پے تہٕ اعصاب، رگ پے۔ ؤنِو سٲری، ییٚلہِ مےٚ بنٛد بنٛد چارن، ییٚلہِ مےٚ بنٛد بنٛد چارنو۔ مگر عزادارو، أمۍ صاحبن اکھ اُمید اَسہِ برونٛہہ کُن ترٲومٕژ۔ کۄس اُمید ترٲومٕژ أمۍ برونٛہہ کنہِ؟ قرآن چھِ، لا تقنطوا من رحمة الله۔ سُہ کیُتھ نار دزِ۔ نظم ووٚنمُت تیٚلہِ یہِ تھوڑا بحرکت پہمتھ۔ اتھ چلہِ چھِ مضموٗن واریاہ ترٛاوُن۔ تُرزِ کۄٹھٮ۪ن پٮ۪ٹھ سٲری۔ سُہ کیُتھ نار دزِ یس پنٕنۍ رزِ گنڈِ۔ ولایت بابو، ولایت۔ صلاتِ ورزوان۔ آے سا، یا بِہِو کۄٹھٮ۪ن پٮ۪ٹھ۔ چھِ مضموٗن واریاہ ترٛاوُن۔ اسہِ چٲنی اُمید چھنا آگ سانیو۔ تس دوزارو اکھ اُمید، سۄ گٔے مولایہِ متقیان علیہ الصلوۃ والسلام سٕنٛز، ییٚمِس تُہنٛدِس دامنس تھپھ آسہِ محکم، ہیا تس کیٛاہ کرِ نار؟ مگر ولایتٕچ تھپھ گژھٮ۪س محکم آسٕنۍ۔ سُہ کیُتھ نار دزِ یس پنٕنۍ رزِ گنڈِ۔ پروردگارا، بحق امیر المومنین علیہ الصلوۃ والسلام، پروردگار سون سمن کر قبول۔ پروردگار مجلس کٔرزن مجلس نورانی۔ پروردگار مجلس کٔرزن مجلس رحمانی۔ پروردگارا، یہِ مجلس کرُن مجلس بابرکت۔ پروردگارا، صاحب نظر سُنٛد یہِ نظر کٔرزِ قبول۔ پروردگار، رنگ رنگ چھِ ہٮ۪نہٕ آمٕتۍ مُشکلن منٛز، شفیع چھِ یِہوٚے مُشکل کُشا امیر المومنین علیہ الصلوۃ والسلام۔ سارنٕے ہٕنٛدٮ۪ن مُشکلن کر حل مُشکلے۔ پروردگارا، بحق بیمارِ کربلا واریاہ بیمارو چھُ التماس کوٚرمُت، خصوصاً مدِ نظر چھِ کینٛہہ بیمار۔ پروردگارا، یِم شہر گام مریض بیمار، ہسپتالن منٛز بیمار، لا علاج بیمار، طبیبو ڈاکٹرو چھِ ترٲومٕژ، مگر ییٚمہِ دربارٕچ چھکھ اُمید۔ پروردگارا، بحق بیمارِ کربلا علیہ الصلوۃ والسلام، یُس وٕنکیٚس شام کِس سفرس کُن درٛاو۔ پروردگارا، قسم چھِ تِمن گوٚبٮ۪ن زنجیرن ہُنٛد، ییٚمہِ وقتہٕ کرُکھ شفایہِ کُلی عطا۔ حضرت زہرا سٕنٛدِ دوا خانُک کرُکھ دوا۔ پروردگارا، بحق حضرت سکینہ علیہ الصلوۃ والسلام، بحق علی اصغر، واریاہو کوریو تہٕ بیٚنیو چھُ التماس کوٚرمُت۔ پروردگارا، یِمن کورٮ۪ن ہٕنٛز کۄچھ خٲلی ییٚمہِ کۄچھ آباد، ییٚمہِ ؤری کر تِہنٛز کۄچھ آباد۔ پروردگارا، بحق علی اصغر علیہ الصلوۃ والسلام، اولاد نیک کرُکھ عطا، اولاد صالح کرُکھ عطا۔ پروردگارا، بحق امیر المومنین علیہ الصلوۃ والسلام، یِمو گۄنہو سۭتۍ روز و روز پریشان گژھان، تِمن گۄنہن کر گُزران۔ پروردگارا، بحق حضرت زہرا سلام اللہ علیہا، سانٮ۪ن ماجن بیٚنٮ۪ن کر شرم و حیا عطا۔ پروردگارا، سانہِ قومٕکۍ جوان رٔچھِکھ آزار بلا، ییٚمہِ قومٕکۍ شیٖر خوار رٔچھِکھ آزار بلا، ییٚمہِ قوم کٮ۪ن بُزرگن کر ایمان کامل عطا۔ ہدیہ کرو اکھ امام زمان صلوات۔ فرماوان سُہ کیٛاہ نارٕ دزِ یَس پنٕنۍ رزِ گنڈِ۔ نہ ؤنِو نا، اَتھٕ تُلو ہیوٚر کُنَتھ، دُعا کرو سٲری۔ وۄنۍ زِ ییٚمِس مُشکِلات چھِ برونٛہہ کَنہِ، ترٛٲوزِ مولایہِ کائناتس علیہ الصلوۃ والسلام۔ بہٕ کیتھ گامہٕ برٕ آگ چھُم علی مرتضیٰ۔ سبحان اللہ۔ خلقو، ؤنِو اَکہِ آوازِ۔ بہٕ کیتھ گامہٕ برٕ آگ چھُم علی مٲلِک رِکابو مٲلِک۔ بہٕ کیُتھ غم برٕ آگ چھُم علی مرتضیٰ مالک رکاب۔ قدرتُک لنگر جناب امیر المومنین علیہ الصلوۃ والسلام۔ بہٕ کیٛاہ عظمت ہیٚکہٕ علی مرتضیٰ علیہ الصلوۃ والسلام سٕنٛدِس شانس متعلق بیان کٔرِتھ؟ اما ولہٕ نظرہ کرو۔ آز چھِ 11ہِم محرم اوس دۄہس۔ آز دۄہس ٲسۍ کربلہٕ کِس میدانس منٛز اتھ تاپہٕ تژِ سیٚکہِ پٮ۪ٹھ امام حسین سٕنٛدۍ یار یاور ڈولان۔ علی مرتضیٰ سٕنٛدِس اتھ باغس ٲس، سبحان اللہ، کِتھ کٔنۍ اوس یہِ باغ ہرِ گوٚمُت۔ مگر دوستدارو، ییٚلہِ باغوان امہِ باغُک ووت کربلہٕ کِس میدانس منٛز، پنٕنۍ پھُلے پیٚم وٕچھِن ہرِتھ پیٚمٕژ، ووٚدُن پانو یہِ کیٛاہ وٕچھان چھُکھ میانہِ؟ عزادارو، ییٚلہِ امہِ باغُک باغوان امیر المومنین ووت، ییٚلہِ وٲژ حضرت زہرا کربلہٕ کِس میدانس منٛز، اما پنٕنۍ پھُلے وٕچھِن ہرِتھ پیٚمٕژ۔ مگر کیٛاہ کوٚر پوٚترٕ مٲلۍ امیر المومنین؟ دِ حض کھاکھ، کھاکھ مٲرِتھ وَنو۔ دِیہِ ژھرٛاٹہٕ پوٚترٕ ویرِ ابو ترابو قبرِ منٛز لرِ پھیرِ۔ عزادارو، بس یِہوے چھُ دۄہ۔ تاپہٕ تتہِ سیٚکہِ پٮ۪ٹھ ٲسۍ ڈولان یِم گُل بدل۔ اما کِتھ کٔنٮ۪تھ اوس قبرِ منٛز پوٚتُر مول لرِ لرِ پھیران، ییٚلہِ وٕچھُن امام حسینُن بدن تاپہٕ تتہِ سیٚکہِ پٮ۪ٹھ ڈولان، علی اکبرُن بدن تاپہٕ تتہِ سیٚکہِ پٮ۪ٹھ ڈولان۔ اما کِتھ کٔنۍ ووت یہِ باغُک باغوان خاک بر سر کٔرِتھ؟ دِیہِ ژھرٛاٹہٕ پوٚترٕ ویرِ قبرِ منٛز لرِ پھیرِ۔ ودان مرنہِ تریش میجی ناو حسین میون۔ اے کوثرُک میٖرا، امیر المومنین کوثرُک میٖرا۔ اما ییٚلہِ کربلہٕ کِس میدانس منٛز ووت، کم ژھرٛٹھ دِتۍ پترٕ مٲلۍ، بیٚیہِ ژھرٛٹھ پترٕ ویرِ قبرِ منٛز لرِ پھیرِ۔ نہ عزادارو، عزادارو، پنٕنۍ دِل واتنٲیِو کربلہٕ کِس میدانس منٛز۔ آز چھِ شہدائے کربلا کربلہٕ کِس میدانس منٛز تابہٕ تجہِ سیٚکہِ پٮ۪ٹھ ڈولان۔ آز چھِ جناب زینب درٛامٕژ نٮ۪بر، کیازِ؟ یِمن چھُ آمُت نار دِنہٕ۔ یِمن معصومن چھِ جمع کران۔ ودان پانو حضرت عباس کتہِ یِم میانہِ؟ نتہٕ ما اوس ودان پانو۔ وۄنۍ شامس گژھُن چھُے میانہِ۔ حضرت زینب سفر کران، شیرِ خداے سٕنٛز کورِ سفر کران شام گژھنٕچ۔ اما نظر آسٮ۪کھ نا ضروٗر فراتس کُن، نظر آسٮ۪کھ نا ضروٗر کربلا کِس میدانس کُن، علی اکبر آسہِ نا سۭتۍ۔ تَمہِ یَلہٕ کران وَنو تیٚلہِ، بیٚیہِ ژھرٛٹھ پترٕ ویرِ قبرِ منٛز لرِ پھیرِ۔ نس دوست دارو، یلہٕ کٔرۍ زِ امام حسین نِس بدنس شیرِ خدایس سۭتۍ۔ ہا، کمہِ ساتن پھیوٗر لرِ لرِ تہٕ کمہِ ساتہٕ آو خاک برسر کٔرِتھ۔ ییٚلہِ وُچھو امام حسین وتہِ پٮ۪ٹھ لوٗسِتھ پیومُت کورِ مول۔ دیٖنُک آفتاب، دیٖنُک۔ اما دوستدارو، ہاو وٕچھِن امام حسینس اتھ بدنہِ اطہرس لٔجمٕژ، رتہٕ زاج وٕچھِن لٔجمٕژ، آسن نا پُترٕ مٲلۍ لیلہٕ کٔرمٕژ۔ ییٚلہِ وٕچھو ریشہِ چھوٚت امام۔ عزادارو، حکم کوٚر سعدن، اے شیرِ خداے سٕنٛز کورِ چھا وُنہِ پردسٕے بِہِتھ؟ خٲمن دِیِو نار۔ ییٚلہِ خٲمہٕ زٲلِکھ، اما امام حسین سر آو تھدِس نیزس سوار کرنہٕ۔ اما کیُتھ حسد ہوٗرُک اُحدُک تہٕ بدرُک شیرِ خدایس، کِتھ کٔنۍ رچنووُکھ فاطمہ زہرا، کِتھ کٔنۍ رچنووُکھ پوٚترٕ مول رسولِ خدا، کِتھ کٔنۍ دیووُکھ ژھرٛٹھ پوٚترٕ مول امیر المومنین۔ عزادارو، سعدن دوٚپ، مےٚ درٛاو نہٕ کِہیٖنۍ، کیٛاہ کٔرِو؟ أنِکھ تٔتھۍ نٲیِزس تل گُلٮ۪ن کٔرِتھ راز بے نقاب۔ بے نقاب۔ پام دِ ساتن، پام دِ شُمرن، کیٛاہ پام دِژنس؟ ووٚپنس یا زینب، شوٗبان سُہ تہِ وُچھ تہٕ بویس کیُتھ چھُس چھٔژِ دارِ۔ ییٚلہِ جناب زینب أنِکھ أتھۍ نیزس تل رز کٔرِتھ، کتھ نیزس تل؟ یتھ پٮ۪ٹھ سوار اوس امام حسین سرِ اطہر۔ عزادارو، ییٚلہِ نظرہ کٔر جناب زینبن، ہیا وُنہِ ما اوس زیادٕ کال گوٚمُت، وُنہِ اوس نا اکُے دۄہ گوٚمُت جُدٲیی امام حسین۔ ییٚلہِ نظرہ کٔر جناب زینبن، ووٚدنس مالِنیو، یٔژ کٲلۍ وُچھمکھ بیٚنہِ لٲے۔ اے کیٛاہ پام دیُتنس؟ دوٚپنس، یا زینبا، کاستس لولا پننِس بٲے جانس۔ اللہ اکبر۔ جناب زینبس پام اوس سُے یُتھ رچھان احترام۔ واتکھ زِٹھ کوٗر شاہِ مردانس۔ اللہ اکبر۔ کاستس لولا پننِس بٲے جانس۔ مگر دوستدارو، دوستدارو، مےٚ کوٚر گۄڈے عرض نہایت مختصر۔ ییٚلہِ جناب زینب اتھ نیزس تل أنِکھ، نظرہ کٔر جناب زینبن اتھ نیزس کُن، یورٕ ودان جناب زینب، ہورٕ ودان امام حسین سرِ اطہر۔ یا حسین کٔرِتھ دِمس سیٖنس بوٚٹھ۔ آ زینبا، واتکھ زِٹھ کوٗر شاہِ مردانس، ژےٚ شوٗبہِ باندن ہُنٛد اہتمام۔ مگر کیٛاہ وَنان، کۄس پام دِژنس؟ پار پار جگرس گٔے نوٗرِ اظہرس۔ پار پار۔ بوٗزِتھ شامین ہٕنٛز پامہٕ، بوٗزِتھ شامین ہٕنٛز۔ آے جناب زینب سٕنٛدِ بٲے دادیو، پار پار جگرس گٔے نوٗرِ اظہر، پار پار۔ حضرت زہرا روٗزِتو رٲضی۔ یِہوٚے گوٚو تسلی دیُن۔ یِہوٚے گوٚو امام حسینس اتھ مصیبتس لٮ۪لہٕ کرٕنۍ۔ مگر کیٛاہ حال سپُد تمہِ ساتہٕ؟ تمہِ ساتہٕ سپُد بار قیام۔ زلزلہ آو زمین کربلاس، زلزلہ آو زمین کربلاس۔ کمہِ ساتہٕ؟ ییٚلہِ فریاد ٲس نیزس تل کَنۍ دِوان جناب زینب کبریٰ۔ ییٚلہِ وتہِ بٲے جانس زینب کبریٰ، زینب کبریٰ۔ ییٚلہِ ہوٚل گوٚنٛڈ حضرت زینبن، یقین چھُم پرٛٮ۪تھ اکھا روزِ ہوٚل گٔنٛڈِتھ تِتھے کٔنۍ یِتھ کٔنۍ جناب زینبن گوٚنٛڈ۔ ییٚلہِ ہوٚل گوٚنٛڈ جناب زینبن اتھ نیزس بۄنہٕ کنہِ تہٕ کیٛاہ چھِس ونان؟ دوٚپنس، مالِنیو، آسمان پیٚمٕژ بیٚنہِ لٔجی بایو وٕچھ۔ نسا شامس گژھُن چھُم نا بایو۔ آ ودان مالِنیو، بہٕ ما شامٕچ وَتہٕ زانہٕ مالِنیو۔ عزادارو، عزادارو، نیزٕ پٮ۪ٹھ ودان جناب سید الشہداء سُنٛد سر۔ اما جناب زینب سلام اللہ علیہا لٮ۪لہٕ کران۔ آہ مالِنیو، مےٚ ما حضرت عباس سۭتۍ چھِ مالِنیو۔ وٕچھ۔ اے دوستِ دوستدارو، اے أزکہِ دۄہ چھِ جناب زینبس چھِ شام نیرُن۔ حضرت سکینہ چھِ اتھ رچھِ، حضرت سکینہ چھِ اتھ رچھِ، تمام معصوم چھِ اتھ رچھِ۔ اکٲے رچھ چھِ 40 بیٖبن کٔرِتھ۔ آے بسا شامٕچ وتھ زان مالنیو۔ حضرت زہرا روزِ نا روزِ۔ دِس خاک، دِس خاک، کیٛاہ کوٚر جناب زینب؟ کیٛاہ کوٚر جناب زینب؟ عزادارو، عزادارو، شاید آسہِ ہا، شاید اوس جناب حسین سٕنٛز سرِ اطہر بیٚیِس طرفس پھیران۔ حضرت زینب چھِ امے اندٕ گژھان، امام حسینُن رویہِ مبارک چھِ بیٚیہِ اندٕ پھیران۔ جناب زینب چھِ امے اندٕ گژھان۔ نہ دوٚپنس، مالِنا، میانہِ بایا، زینبُن ملال چھُ یہِ بیٚنہِ لٔجی بایو۔ دارِ دارِ ہاران امام حسین سرِ اطہر۔ دارِ دارِ اوس ہاران۔ مگر کیٛاہ کوٚر جناب زینبن؟ ییٚلہِ وُچھ جناب زینبن نازٕ پٮ۪ٹھٕ بٲے سو۔ خاکا وَلُن۔ بیٚیہِ کَسہِ کوٚر کیٛاہ؟ بیٚیہِ کَسہِ کوٚر جامنو۔ اللہ۔ یعنی جامہٕ کیٛاہ کوٚر جناب زینبن تہٕ کیٛاہ کوٚرُن؟ کوٚر نہٕ تٔتھۍ نٲیزس نالہٕ موت چھُم لولاوُن۔ ییٚلہِ کران وۄنۍ زِ روٗزُس دٲرِتھ دامنو، روٗزُس دٲرِتھ۔ ہے، ہے، ہے۔ بس اکھ مِصرٕ کر عرض۔ بایو، نازٕ پٮ۪ٹھٕ وستم، کۄچھِ منٛز بیٚہتم، روٗزُس دٲرِتھ دامنو۔ مگر میانہِ بایہِ، حضرت سکینس کٔرٕن تھپھ۔ میانہِ بایہِ، بہٕ چھُس زانان ژٕ چھُکھ حضرت سکینہِ امار ودان۔ ژٕ چھُکھ ودان جناب زینبس چھُنہٕ بُرقہٕ۔ ییٚلہِ کرو، ییٚلہِ کرو۔ کۄچھِ منٛز بِہِتھ۔ کۄچھِ۔ اوسُم چٲنی کامنو، مےٚ اوسُم چٲنی۔ اما دوستدارو، دوستدارو، اکھ مصرٕ کر عرض، کیٛاہ حضرت زینب ونان؟ ووٚدنس مالہِ میو ٲس یہِ حال سکیٖنس شۄنٛگُن پٮ۪ٹھ سیٖنہٕ۔ آز چھُنا جناب سکیٖنس، آز چھُنا گۄڈنِچ رٲژ جناب سکیٖنس زٔمیٖنہِ پٮ۪ٹھ شۄنٛگُن، زنجیٖرن پٮ۪ٹھ شۄنٛگُن۔ یہِ چھَنا سۄے کوٗر ییٚمِس عادت اوس امام حسینس سیٖنس پٮ۪ٹھ شۄنٛگنس؟ آ مالہِ میو ٲس حال سکیٖنس شۄنٛگ۔ چٲنِس صُبحن تہٕ شامن، چٲنِس صُبحن تہٕ شامن۔ صلی اللہ علیہ۔